وَلہٕ وۄنۍ سر، مگر یہِ مۄکلاو۔ بہٕ گژھٕ صاحبَس گرٕ نَتہٕ، مےٚ نہِ گرَے۔ اَدٕ سا، بوز سا صاحبَس کیٛاہ چھُ۔ ہاں۔ بوز سا۔ أمۍ ارشدَس نِش گژھٕ، مےٚ نہِ گرَے۔ ہے، وۄنۍ کَرو کینٛژھا أتھی، مےٚ مۄکلاوٕنۍ بَلاے، ژَلہٕ وٕچھُو پانَے کینٛژھا کیٛاہ چھُے کَرُن۔ مےٚ نہِ گرَے، مےٚ نہِ گرَے۔ ہے، بوزان چھُکھا؟ سر، یہِ چھُ گرٕ کُن درٛامُت۔ ریزرویشن چھِ، سر۔ Super hits 93.5 red FM پر بہت ٹائم کے بعد آپ سب کا ہم کرتے ہیں خیر مقدم، and we are back again with the Frank Calls season 2۔ And کافی ٹائم کے بعد ہم واپس آئے ہیں اور کافی ڈیمانڈ کے بعد یہ ایک نیا فریم لے کر ہم حاضر ہیں۔ میں اکیلے نہیں ہوں، میرے ساتھ ایک بہت ہی خاص شخصیت ہیں اور یہ سیزن کی پہلی فرینک کال ہم ایک بہت ہی ریناؤنڈ پرسنالٹی کے ساتھ آپ کے ساتھ لے کر آئے ہیں۔ مشتاق صاحب میرے ساتھ ہیں، یہ کسی تعریف یا تعارف کے محتاج ہیں نہیں۔ اور آج یہ بہت ہی خاص کال ہونے والی ہے۔ سر پہلے اپنے ایک ایمپلائی کو ایک کال کرنے والے ہیں اور یہ بہت ہی خاصم خاص ہونے والی ہے۔ ہم کیسے اس کال کو آگے لے جائیں گے، بس میرے ساتھ جڑے رہیے۔ ہم پہلے ان کے ایک آفس کال ملائیں گے۔ Let's go for the call. Arshad صاحب، ارشد۔ ہاں، السلام علیکم سر۔ ہاں، کیا پوزیشن ہے آج؟ سر، آج ریزرویشن فل ہے سر ہوٹل کی۔ نہیں یار، ایک ضروری کمرہ دینا ہے یار، ایک کمرہ دیکھ لو یار۔ سر، ریزرویشن فل ہے ہوٹل کی، یار، گیسٹس۔ کیا یار، جی۔ تم سمکھو مےٚ اتنا سا، مہربٲنی کٔرِتھ سا، تٔمۍ کوٚرنَس بہٕ بَڑٕ تنٛگ۔ وۄنۍ دِس کینٛہہ کمرہ ومرہ، وٕچھ اَپٲری کُنہِ جایہِ، ہیٚرِ کِنٮ۪تھ، بٔنۍ کِنٮ۪تھ کُنہِ جایہِ۔ سر، أسۍ کرو یہِ، مگر ریزرویشن چھِ فل، کمرٕ چھِ سٲری لٔگِتھ حظ۔ نہ، وۄنۍ وٕچھ، وۄنۍ وٕچھ پانے، وٕچھ کیٛاہ کَرَکھ أتھٕے۔ ہے، بلا لگے مےٚ، یہِ کمرٕ چھُنہٕ مےٚ ضروٗرت، ہے، بہٕ گژھٕ خراب۔ وٕچھان چھُکھ نا، کۄس کیٛاہ کھوٚتُم یِمن کَلَس، وۄنۍ کیٛاہ کَرٕ ژَپارِ؟ اچھا، بہٕ سوزٕ یہِ ژےٚ نِش وۄنۍ کِتھ کٔنۍ؟ اَدٕ اورٕ گژھٕ نہٕ، اورٕ گژھٕ نہٕ، مےٚ دِ کمرٕ ییٚتی۔ نہ، نہ، سر، سر، مگر یہِ بہٕ گژھٕ صاحبَس گرٕ نَتہٕ، مےٚ نہِ گرَے۔ اچھا، بوز سا کیٛاہ چھُ۔ ہاں۔ بوز سا۔ أمۍ ارشدَس نِش گژھٕ، مےٚ نہِ گرَے۔ ہے، وۄنۍ کَرو کینٛژھا أتھی، مےٚ مۄکلاوٕنۍ بَلاے، ژَلہٕ وٕچھُو پانَے کینٛژھا کیٛاہ چھُے کَرُن۔ مےٚ نہِ گرَے، مےٚ نہِ گرَے۔ ہے، بوزان چھُکھا؟ سر، یہِ چھُ گرٕ کُن درٛامُت۔ ریزرویشن چھِ، سر، تۄہہِ چھُو پانَس تہِ پَے ریزرویشن چھِ فل تَلہٕ کِنی حظ۔ یہِ کیٛاہ ریزرویشن کیٛاہ؟ وۄنۍ وٕچھِو پانَے کیٛاہ تام۔ سر، ریزرویشن، باضٲبطہٕ چھُنہ آسان، یہِ ما چھُ یِتھ پٲٹھۍ۔ نہ، مےٚ نہِ ژٕ گرَے۔ اہن، مےٚ کیٛاہ گرٕ وَرٕ، کیٛاہ کرنہِ گژھٕ؟ نیر پانَس، وۄنۍ چھُنہ اَتہِ کمرٕ، وۄنۍ کیٛاہ کَرو؟ نہ، ژٕ نہِ مےٚ گرٕ، دَپان ژےٚ چھُے سر، اَکھ مِنٹ کَر مےٚ سۭتۍ کَتھ، بہٕ کَرٕ کَتھ اَکہِ لَٹہِ یِمَن سۭتۍ۔ مگر اَسہِ ما چھُ یِتھ پٲٹھۍ، یہِ چھُ ہوٹل، یہِ چھُ ییٚتنَس چھُنہٕ وٕنکیٚنَس، یہِ چھُ باضٲبطہٕ ریزرویشن آسان، چون گژھِ نا سَمجھُن۔ نیر خۄدایَس حوالہٕ، تہٕ وَلہٕ أسۍ کَرو کینٛژھا، دِموے نقد، أمِس دِ کینٛہہ نقدٕے وقدٕے کینٛژھا۔ بہٕ کیٛاہ مُسافِر چھُس؟ نہ، مُسافِر چھُنہٕ آسان، وۄنۍ اَسہِ چھُنہٕ کمرٕ اَتہِ، وۄنۍ ژےٚ سۭتۍ چھُ لحاظ، کیٛاہ کَرو؟ أسۍ چھِ دَپان، چلو، أسی دِموے پونٛسہٕ، کینٛہہ پَرواے چھُنہٕ۔ نہ، نہ، سر، کینٛہہ چھُنہٕ مسلہٕ، اَکھ مِنٹ کَرنٲیِو تُہۍ مےٚ سۭتۍ کَتھ، بہٕ کَرٕ یِمَن سۭتۍ کَتھ۔ اَدٕ سا، اَدٕ سا، کَر سا کَتھ۔ ہیلو۔ ہیلو، السلام علیکم۔ جناب، اصلی چھُ یہِ مسلہٕ حظ، اَسہِ چھِ ہوٹلَس حظ کمرٕ سٲری لٔگِتھ، کیٛازِکہِ تۄہہِ چھو پَے ٹوٗرِسٹ فلو چھُ واریاہ وٕنکیٚنَس، تَمہِ موٗجوٗب چھِ سٲری کمرٕ حظ لٔگِتھ۔ نہ، بہٕ تہِ چھُس ویسے ٹوٗرِسٹَے، ژےٚ ما چھے پَتہ بہٕ کَمَن مُلکَن چھُس آمُت پھیٖرِتھ؟ ماشاء اللہ، سُہ چھُ ٹھیٖک، سُہ چھُ ٹھیٖک سورُے حظ، مگر اَکوے چیٖز چھُ مسلہٕ کہِ ریزرویشن چھِ سارنٕے کمرَن کٔرِتھ حظ، کمرٕ چھِ سٲری لٔگِتھ حظ۔ جاے چھَنہٕ کِہیٖنۍ ہوٹلَس منٛز۔ یہِ چھُ وَنان کمرٕ چھِ لٔگِتھ، پاورَس چھا لگان یِم کمرٕ؟ نہ، نہ، یہِ چھُنہٕ آسان۔ یِم چھِنہ سٲری باضٲبطہٕ خریٖدار، سٲرٕے ہِندُستانٕکۍ بٔڑۍ بٔڑۍ گیسٹٕس آمٕتۍ۔ بہٕ اَکھ مِنٹ، یا، ژےٚ چھا پَتہ بہٕ کوٗتاہ بوٚڑ گیسٹ چھُس؟ أمِس کیٛاہ وَنہٕ بہٕ وۄنۍ؟ سر، تۄہہِ چھا سۭتۍ بیٚیہِ کانٛہہ، ییٚمِس سۭتۍ بہٕ کَتھ ہٮ۪کہٕ کٔرِتھ؟ مُشتاق صٲب چھُنہ ییٚمہِ قرض کَران۔ نہ، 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 تۄہہِ پَنُن کانٛہہ سۭتۍ؟ تُہۍ چھِو کُنُے زوٚن، تۄہہِ چھُو بیٚیہِ کانٛہہ سۭتۍ حظ؟ فی الحال چھُس بہٕ کُنُے زوٚن، مگر مےٚ آسَن تقریٖباً 15-20 نفر بیٚیہِ سۭتۍ۔ 20 نفر؟ سر، مگر اَسہِ چھَنہٕ أکِس نفرَس منٛز جاے ریزرویشن، مطلب، کمپلیٖٹ ہوٹل سورُے بٔرِتھ۔ یہِ گوٚوا ہوٹل ییٚتہِ نہٕ پانٛژھ نفر تُہۍ ہیٚکِو رٔٹِتھ؟ یا یہِ بٔڑ، ییٚتہِ پٮ۪ٹھ بوٗز مےٚ ہوٹل ناو، کیٛاہ کَرٕ بہٕ یہِ؟ سر، سُہ چھُنہٕ مسلہٕ کٕہٕنۍ، مگر اگر اَسہِ ہوٹلَس کمرٕ آسہِ ہا یَلَے کِہیٖنۍ نہٕ، تَمہِ پَتہٕ تہِ گژھن نہٕ 15 نفر ایکامڈیٹ ہوٹل کمرَس منٛز کِہیٖنۍ حظ۔ آ، I can pay for it. کیٛاہ چھِو وَنان؟ I can pay for it. نہیں، you can pay for it, but the thing is, اَسہِ چھِ ریزرویشن پوٗرٕ ہوٹلَس۔ آ، ژےٚ سۭتۍ نہ حظ چھَنہٕ مےٚ کَتھٕے۔ ہے، بہٕ کَرٕ، یہِ چھُ مےٚ انگریٖزی کَران اورٕ۔ اہن، بہٕ کیٛاہ وَنَس؟ أمِس چھِس نہٕ اَتہِ نَس کمرٕ۔ کیٛاہ، تۄہہِ کیٛاہ یہِ چھُنہٕ کمرٕ؟ تُہۍ کیٛاہ ہوٹلا چھُو تُہۍ؟ یہِ چھُنہ سورُے آسان پیک۔ سر، یِم حظ چھِ بیسِکلی اَسہِ، یِہِنٛدۍ یِم ہوٹل سٲری چھِ، تہٕ تُہۍ کٔرِو مے سۭتۍ کَتھ، یِمَن سۭتۍ۔ مُشتاق صٲب چھُ مےٚ بچپنُک دوست، چھُکھ حظ کِنہٕ کِہیٖنۍ؟ آ، چھُسے۔ ہے نہ حظ، کُس حظ دوست؟ ژےٚ سۭتۍ زیادٕ مےٚ تۄہہِ کۄس دوستی؟ سر، مسلہٕ چھُنہٕ کٕہٕنۍ، تُہۍ کٔرِو کٲم، تُہۍ دِیِو مےٚ 5 مِنٹ، بہٕ کَرٕ اَکہِ لَٹہِ چیک، اَکہِ لَٹہِ۔ نہ، تُہۍ کٔرِو صاحبَس سۭتی کَتھ۔ نہ، نہ، تُہۍ کٔرِو پنٛنِس صاحبَس سۭتی کَتھ۔ وۄنۍ وٕچھِو کُنہِ نتہٕ کینٛہہ، کُنہِ جایہِ وۄنۍ یِتھ پٲٹھۍ سُہ مُنٲسِب۔ ہے، نہ حظ، اگر مانان، تیٚلہِ کَرو ایکاموڈیٹ، أسۍ وٕچھو بیٚیہِ کُنہِ ہوٹلَس منٛز اگر جاے آسہِ۔ وۄنۍ تی کَرو۔ أمِس کیٛاہ چھُ ناو؟ تِمن ؤنۍزیو، أمِس چھُ ارشد صٲب ناو۔ ہے، ارشد صٲب۔ جناب، جناب، جناب۔ نہ، ژٕ چھُکھ نہٕ پننِسٕے افسر سُنٛد مانان، ژٕ کیٛاہ پَرٕ؟ نہ، نہ حظ، بیسِکلی بہٕ کَرو کٲم اَکھ، بہٕ کَرٕ باقیَن ہوٹلَن منٛز چیک، بہٕ وٕچھِ کَتھ منٛز اگر کَمرٕ مِلیو۔ نہ، نہ، مےٚ چھُنہٕ باقیَن ہوٹلَن منٛز بِہُن، مےٚ چھُ مُشتاق صٲبسٕے سۭتۍ۔ ہے، بہٕ حظ گژھٕ ہے گَرَے، وۄنۍ ژٕ نہِ حظ مےٚ گَرَے۔ سر، تُہۍ کٔرِو حظ مےٚ سۭتۍ کَتھ، تُہۍ مہ حظ ؤنِو، یِمَن مہ حظ ؤنِو تُہۍ کِہیٖنۍ، تُہۍ کٔرِو مےٚ سۭتۍ کَتھ، کِہیٖنۍ مسلہٕ چھُنہٕ۔ ہے، یہِ چھُ وَنان، ژٕ مہٕ وَن أمِس کِہیٖنۍ۔ نہ، أمِس سۭتۍ چھَنہ کَتھ، بہٕ کیٛاہ کَرٕ؟ میون گوٚو یہِ وَنُن۔ ہے، مگر تۄہہِ چھُو نہ پننِس ہوٹلَس منٛز چلٲنی۔ نہ، نہ، کِتھ سر، پٲٹھۍ سر، چلہِ؟ سر، یہِ مہ حظ ؤنِو۔ سر، اَسہِ حظ ژھٕن نہٕ کٔڑتھٕے وۄنۍ۔ بوٗزِو، اَکھ مِنٹ بوٗزِو تُہۍ میون عرض حظ۔ تُہۍ مہٕ ؤنِو یِمَن کِہیٖنۍ، تُہۍ کٔرِو مےٚ سۭتۍ کَتھ، بہٕ کَرٕ کٲم، بہٕ کَرٕ، مطلب، ریزرویشن چھِ ہوٹلَس، سُہ چھُ کنفٲرم کہِ سٲنِس ہوٹلَس منٛز چھَنہٕ جاے کِہیٖنۍ حظ۔ بہٕ کَرٕ وۄنۍ کٲم، نیکسٹ ہوٹل یِم اَسہِ باقٕے ہوٹل چھِ سِٹی منٛز، بہٕ کَرٕ اَکہِ لَٹہِ فون، بہٕ کَرٕ اَکہِ لَٹہِ تۄہہِ خٲطرٕ ریزرویشن تَتہِ۔ 15 نفرَن گژھنو تۄہہِ سر ستھ کَمرٕ حظ۔ اگر ڈبل بیڈِنٛگ کَرو، تیٚلہِ گژھن پانٛژھ کَمرٕ تام، پانٛژھ ژور کَمرٕ تام حظ۔ نہ، فی الحال دِ مےٚ ژٕ آز، دِ مےٚ ژٕ فی الحال اَکُے کَمرٕ مےٚ خٲطرٕ۔ ٹھیٖک چھُ، بہٕ کَرٕ أکیٛاہ چیک حظ باقیَن ہوٹلَن منٛز، بہٕ کَرٕ تۄہہِ واپَس حظ ریٹھا فون۔ پیٹھا کینٛہہ؟ آ سر، ریٹ کَرٕ بہٕ اَمہِ پَتہٕ تۄہہِ سۭتۍ کَتھ۔ ہے نہ حظ، توتہِ وَن مےٚ کینٛہہ۔ سر، بیسِکلی چھِ اَسہِ سیوٗٹ الگ الگ، الگ الگ، الگ الگ ریٹ۔ 15,000 چھِ ہٮ۪وان أسۍ تہٕ وۄنۍ کَری کنسیشن، أمِس ہا کٔرۍزِ کنسیشن۔ سر، کنسیشن کَرو، کنسیشن کَرو، بِلکُل سر۔ واریاہ دیٖزٮ۪س۔ ہے نہ، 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 15 کیٛازِ؟ نہ، 15 گوٚو واریاہ زیادٕ۔ تُل وۄنۍ، یہِ کَری پانَے، یہِ کٔرۍ، ژٕ کٔرۍزِ أمِس سۭتۍ کَتھ۔ ہے نہ، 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 بہٕ گژھٕ مُشتاق صٲبَس سۭتۍ گَرَے، ہے نہ، ژٕ نہِ حظ مےٚ گَرَے۔ سر، سر، تُہۍ کٔرِو کٲم، تُہۍ یِیِو اَکھ مِنٹ، اَکھ مِنٹ یِیِو تُہۍ سایڈَس پَہَم۔ کوٚت سایڈَس؟ ہے، یہِ چھُ مےٚ سایڈَس نِوان، ہے، کیٛاہ حظ گوٚو؟ نہ، نہ، تَمہِ موٗجوٗب کہِ سر، ہے، نہ، ہے، یہِ حظ چھُ مےٚ سایڈَس نِوان، وَنان کیٛاہ؟ اَکھ سیکنڈ۔ وٕچھ حظ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ فون تہِ پٮ۪ٹھ ژٔٹِتھ کِہیٖنۍ، کیٛازِ پٮ۪ٹھ چھُ فون آمُت حظ۔ اس لیے کٔرِو اَکھ مِنٹ یِیِو تُہۍ سایڈَس پَہَم، بہٕ کَرو تۄہہِ سۭتۍ اَکھ مِنٹ کَتھ حظ۔ یہِ حظ چھُ مےٚ وَنان سایڈَس یہِ۔ نہ، نہ، گٔژھِوُس، کینٛہہ چھُنہٕ پَرواے۔ کوٚت گژھٕ؟ یہِ کَرِ نا، یہِ کَتھ کَرِ ژےٚ سۭتۍ۔ ہے، بہٕ حظ چھُسَے سایڈَس، وَن حظ۔ آ سر، وٕچھِو، مسلہٕ چھُ یِتھ کٔنٮ۪تھ کہِ یِمَن مہٕ ؤنِو تُہۍ کِہیٖنۍ۔ مسلہٕ چھُ یِہوٚے کہِ یُس اَسہِ ہوٹل چھُنہٕ حظ پَنُن، یہِ چھُ پوٗرٕ بُک حظ۔ بہٕ کَرٕ وۄنۍ کٲم، بہٕ دِمہٕ نظر بیٚکِس، یِم اَسہِ نزدیٖک ہوٹل آسَن، سٲنِس ہوٹلَس نزدیٖکٕے اورٕ یورٕ۔ بہٕ وٕچھِ کَتھ منٛز آسہِ کَمرٕ یَلَے، بہٕ دِمو تۄہہِ بِلکُل ریزرویشن، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشن کٕہٕنۍ۔ وۄنۍ چھُو تُہۍ سَرَس۔ ہے، ژٕ کَر حظ وارٕ وارٕ کَتھ، سایڈَس حظ چھُکھ۔ بہٕ نہ حظ چھُس نہٕ تُہُنٛد بوزانٕے۔ ہیلو۔ ہے، سایڈَس چھُکھ نا ژٕ، وارٕ وارٕ کَر حظ کَتھ۔ سر، بہٕ چھُس نہٕ سایڈَس، تۄہہِ اوسوٕ سایڈَس یُن۔ تُہۍ کٔرِو تھوڑا آرام سان کٔرِو تُہۍ کَتھ۔ تُہۍ مہٕ ؤنِو سَرَس کِہیٖنۍ حظ اَسہِ۔ أسۍ کَرو پانَے، کٕہٕنۍ مسلہٕ چھُنہٕ۔ البتہ سٲنِس ہوٹلَس منٛز چھَنہٕ ریزرویشن کِہیٖنۍ، کیٛازِ یہِ چھُ فُل رِزٔروٕڈ۔ اَتھ چھِ کَمپٕلیٖٹلی سٲری کَمرٕ یِم چھِ، تِم چھِ سٲری حظ لٔگِتھ۔ وۄنۍ چھُ اَکھ چیٖز کہِ بہٕ دِمہٕ نظر، یِم نِیَر باے ہوٹلز آسَن، بہٕ کَرٕ بِلکُل تَتھ منٛز ایکاموڈیٹ حظ۔ مُشتاق صٲب حظ چھُ وَنان، بہٕ نِمَتھ گَرَے وۄنۍ ژٕ۔ سر، گَرٕ نہٕ حظ کینٛہہ، سُہ حظ گژھِ اِشوٗ اَسہِ خٲطرٕ، سر۔ Thank you so much. أسۍ حظ گژھو توتہِ تہِ، مگر مُشتاق صٲبَس گَرَے۔ تُہۍ کٕم حظ؟ 93.5 ریڈ FM پٮ۪ٹھ رئیس محی الدین۔ رئیس صٲب، رئیس صٲب، رئیس صٲب، رئیس صٲب۔ بہت بہت شُکریہ۔ Thank you, thank you. یہِ چھِ اکھ دُنیا اسناوان، گِنٛدناوان۔ بہت اچھا، بہت اچھا۔ 93.5 بجاتے رہو۔